أسۍ ما ہٮ۪کو پننیو عملو گٔژھِتھ جنتس؟ ہٮ۪کوا؟ چٲنۍ تہٕ میٲنۍ چھَنہٕ کتھٕے، ژٕ ما گژھکھ، مگر بہٕ ہٮ۪کہٕ نہٕ گٔژھِتھ۔ وۄنۍ چھُس کران زارٕ پار، دوٚپُن، ییٚلہِ دِیَس اذنِ شفاعت ذوالجلال، رۄبا، اسہِ سارنٕے تیٚلہِ یاد تھاوَن نا نبی، اسہِ سارنٕے تیٚلہِ یاد تھاوَن نا نبی صلی اللہ علیہ وسلم۔ بہٕ چھُسو پرٛاران۔ ترٛیش ہٮ۪تھ۔ فمن شرب منه فلم يظمأ أبدا۔ ییٚمِس امہِ دۄہ یہِ ترٛیش دی پننہِ دستِ مبارک رسول اللہ صلی اللہ علیہ وسلم، کوٗتاہ آسہِ دۄہ پوٚر؟ 50,000 سنة، 50,000 ؤرین برابر۔ اللہ اکبر۔ 50,000 ؤرین برابر قیامتُک دۄہ۔ ترٛیش کۭژاہ لگہِ؟ رۄب چھُ بہتر۔ مگر ییٚمِس پننہِ دستِ مبارکہ حوضِ کوثرٕچ ترٛیش پِلنایہِ محمد رسول اللہ صلی اللہ علیہ وسلم، فلم يظمأ أبدا، تٔمِس لگہِ نہٕ یِمن 50,000 ؤرین برابر دۄہس منٛز پتہٕ ترٛیش۔ اللہ اکبر۔ إن ربك هو أعلم بمن ضل عن سبيله وهو أعلم بالمهتدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم آت نفوسنا تقواها وزكها وأنت خير من زكاها أنت وليها ومولاها. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم انصر الإسلام والمسلمين في كل مقام، وأذل الشرك والمشركين واليهود والنصارى في كل مقام. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب. حمد و ثنا اللہ بزرگ برتر سٕنٛدِ ذاتِ اقدسس کُن حق۔ درود و سلام بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ بزرگ برتر سُنٛد چھُ احسان، تسُنٛدُے چھُ فضل و کرم، ییٚمِس خیر امتس اندر، ییٚمِس افضل الامتس اندر چھِ پٲدٕ کٔرمٕتۍ، یۄس امت اجر و ثواب لحاظ، مقام و مرتب لحاظ سٮ۪ٹھاہ اعلیٰ تہٕ عظیٖم کٔر بیان قرآن مقدسن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سون چھُ ایمان، دۄہ چھُ یِنہٕ وول، یتھ أسۍ ونان چھِ یوم القیامہ۔ یتھ أسۍ ونان چھِ یوم الآخرہ، یتھ أسۍ ونان چھِ یوم الدین، ییٚمہِ دۄہ فٲصلہٕ سپدِ۔ خوش قسمت لوٗکھ سپدن جنتس اندر داخل، یِمن منٛز یتھ جماعتس تہِ دی پروردگار شمار، سانٮ۪ن والدینن تہِ دی جاے، سانٮ۪ن احباب و اقاربن تہِ دی داخلہ۔ آمین۔ یِم بدقسمت آسن، تِہنٛدِ خٲطرٕ چھُ جہنم، یتھ سٲرسٕے جماعتس تہٕ سٲنِس ذُریتس تہٕ سانٮ۪ن احباب و اقاربن دی نجات پروردگار۔ آمین۔ اتھ دۄہس متعلق آو بیان کرنہٕ ابن ماجہ کتاب الزہد کہِ حوالہٕ، راوی چھُ خادم رسول صلی اللہ علیہ وسلم حضرت انس بن مالک رضی اللہ تعالی عنہ، إن هذه الأمة مرحومة۔ یہِ اُمت چھِ یتھ پٮ۪ٹھ اللہ تعالیٰ ہن خصوصی رحمتُک نزول چھُ کوٚرمُت۔ کٔرِن از یتھ جماعتس تہِ پننہِ رحمتُک نزول۔ آمین۔ أسۍ غم ہٮ۪تھ، ہم ہٮ۪تھ، پریشٲنی ہٮ۪تھ اور آمٕتۍ، ییٚتہِ نیرنہٕ برونٛٹھٕے کٔرِن پننِس مغفرتس تہٕ رحمتس اندر جاے۔ آمین۔ زانن والہِ رۄب، یِم اسہِ حاجات ژٕے چھُکھ روا کرن وول، یہِ جمعہ اختتام گژھنہٕ برونٛٹھٕے کر سانٮ۪ن جٲیز حاجاتن روٲیی۔ آمین یا رب العالمین۔ فرمووُکھ، إن هذه الأمة مرحومة، یہِ اُمت یتھ پٮ۪ٹھ خصوصی رب العالمینن پننہِ رحمتُک نزول چھُ کوٚرمُت، مگر سۭتۍ عذابها بأيديها، ییٚمہِ اُمتُک عذاب چھُ ییٚمہِ اُمت کٮ۪ن اتھن منٛز۔ الفاظن ٲسۍزیو سنان، گوٚبرۍ میٲنۍ، بُزرگ میٲنۍ، ماجہِ میانہِ، کورِ میانہِ۔ فرمووُکھ، عذابها بأيديها، ییٚمہِ اُمتُک عذاب چھُ ییٚمہِ کٮ۪ن اتھن منٛز۔ یوٚتام یہِ اُمت روزِ صحیح، یتھ روزِ رحمتُک نزول۔ ییٚلہِ یہِ اُمت کرِ معصیت تہٕ نافرمٲنی، ییٚلہِ یہِ اُمت کرِ بغاوت تہٕ سرکشی، ییٚلہِ یہِ اُمت کرِ نافرمٲنی، تیٚلہِ آسن یتھ اُمتس عذابٕکۍ دۄہ وٕچھِنۍ۔ یِم اسہِ منٛزٕ منٛزٕ چھُ وٕچھناوان پروردگار مختلف صورتن اندر۔ بعضے چھُ أکِس انسانس بلیک فنگل، بعضے چھُ گرین فنگل، بعضے چھُ وائٹ فنگل، بعضے چھُ کاروبار متٲثر، بعضے چھُ زراعتس نقصان، بعضے چھِ پٔرِتھ لیکھِتھ بے روزگار، بعضے چھِ بیمار دٲری، بعضے چھِ مختلف حالات تہٕ معاملات۔ فرماوان، یہِ چھُ تۄہہِ پننٮ۪ن اتھن اندر۔ رُت کمٲیِو تہٕ رُتُے سوزِ پروردگار، بُرٕ کمٲیِو تہٕ بُرٕ دۄہ پیٚیَن وٕچھِنۍ، تمہِ نِش دِیِن یتھ اُمتس نجات۔ آمین۔ فإذا كان يوم القيامة، وۄنۍ ییٚلہِ قیامت بپا سپدِ، دفع إلى كل رجل من المسلمين۔ گوٚبرو، عزیزو، بزرگو، ییٚمہِ اُمت چو ماجو تہٕ کوریو، بشارت بوٗزِو، فرماوان، فإذا كان يوم القيامة، پس ییٚلہِ قیامتُک دۄہ بپا سپدِ، دفع، دفع یی کرنہٕ، إلى كل رجل، پرٛٮ۪تھ کٲنٛسہِ شخصس نِش، من المسلمين، مسلمانو منٛز۔ رب العالمین کرِ عذاب مسلمانو نِش دفع، مسلمانو نِش دوٗر، مسلمانو نِش بعید، اور اتھ عذابس اندر دی اللہ تعالیٰ أکِس مسلمانس نجات ییٚمہِ کردارٕ، رجل من المشركين، اکھ مشرک یی اننہٕ، یِہوٚے یی ترٛاونہٕ جہنمس، اکھ مشرک یی اننہٕ، یِہوٚے یی ترٛاونہٕ عذابس منٛز، اور اعلان یی کرنہٕ، فيقال هذا فداؤك من النار۔ مسلمانس یی وننہٕ، چانہِ بدل ترٛوو نارس پروردگارن فلٲنۍ کٲفر، فلٲنۍ مشرک۔ ژےٚ دی ییٚمہِ اُمت کِس فردس جہنم نِش نجات ذاتِ پاکہِ حضرت اللہ۔ اللہ اکبر، اللہ اکبر۔ أکِس مشرکس دی سزا، أکِس مشرکس ترٛایہِ نارس اندر۔ کٔمۍ سٕنٛدِ بدل؟ مسلمان سٕنٛدِ بدل۔ مسلمانس یی وننہٕ، هذا فداؤك من النار۔ نارِ جہنمس منٛز چھُ یہِ ژےٚ بدل۔ ژےٚ بچایی پروردگار پننہِ رحمت سۭتۍ، ژےٚ بچایی پروردگار پننہِ مغفرت سۭتۍ، ژےٚ بچایی پروردگار پننہِ خصوٗصی عنایت سۭتۍ۔ یہِ چھُ یتھ اُمتس شرف۔ اوے ژےٚ نعت خوانس کرٛٮ۪کھ نیر، دوٚپُن، ژٕے چھُکھ تہٕ چٲنۍ دُرٕے چھم پروردگار سونُے۔ اگر یہِ اُمت دۄہس راتس سر بہ سجود سپدِ، حق ہیٚکیٛاہ نکھٕ وٲلِتھ؟ اوے چھُس ونان، ژٕے چھُکھ تہٕ چٲنۍ دُرٕے چھم پروردگار سونُے۔ چٲنِس حفاظتس پٮ۪ٹھ دار و مدار سونُے۔ نہ لب دُنیاہس اندر نجات، نہ لب آخرتس اندر نجات، یوٚتام نہٕ پنٕنۍ حفاظت تھایم شٲمِل، یوٚتام نہٕ پنٕنۍ رحمت تھایم شٲمِل۔ پروردگار، از کٔرزِ خصوٗصی رحمتُک نزول۔ آمین۔ چٲنِس حفاظتس پٮ۪ٹھ دار و مدار سونُے۔ أسۍ کیٛاہ چھِ منٛگان؟ لسنٕچہِ تہِ زان کٔرتھم، بسنٕچ تہِ زان کرتم۔ لسنٕچ تہِ زان کٔرتھم، بسنٕچ تہِ زان کرتم۔ ہرگاہ نہٕ ژٕ رٲضۍ روزکھ، ؤسۍ پیٚیہِ وقار سونُے۔ ہرگاہ نہٕ رٲضۍ روزکھ، ؤسۍ پیٚیہِ وقار سونُے۔ أسۍ کیٛاہ چھِس منٛگان؟ رٲضی یِمن ژٕ روٗدُکھ، رٲضی یِمن ژٕ روزکھ، تِمنٕے اندر کرکھ نا مولا شُمار سونُے۔ تِمنٕے اندر کرکھ نا مولا شُمار سونُے۔ مقامٕے یوت نہٕ، اجر و ثواب تہِ بوٗزِو مُسلمانو۔ بخاری کتاب الاجارہ، عبداللہ بن عمر رضی اللہ عنہما کرن روایت، فرماون، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمو، مثلکم ومثل اہل الکتابین، ییٚمہِ اُمتٕچ مثال، بیٚیہِ دۄن بجن اُمتن ہٕنٛز مثال، اہل کتابن ہٕنٛز مثال۔ ییٚمہِ اُمتٕچ مثال، بیٚیہِ یہوٗدن ہٕنٛز مثال، بیٚیہِ نصاران ہٕنٛز مثال۔ کمثل رجل استأجر أجیرا۔ تٔمِس شخصہٕ سٕنٛدۍ پٲٹھۍ، ییٚمِس شخصس پروردگارن کارٕبار سوٗزمُت، یُس شخص مزوٗرِ پٮ۪ٹھ رٹن واریاہن اشخاصن، اعلان کرن، لوٗکو، مےٚ چھِ مزوٗر ضروٗرت۔ اکھ جماعتھا یِوان، أسۍ چھِ مزوٗرۍ کرنہٕ خٲطرٕ تیار۔ مثالہِ سۭتۍ سمجھٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ آے اکھ جماعت، أسۍ ہسا چھِ مزوٗرۍ کرنہٕ خٲطرٕ تیار۔ یہِ مٲلِک چھُ کران اعلان، من یعمل لی غدوۃ الی نصف النہار۔ کُس چھُ تۄہہِ منٛز صُبحن پٮ۪ٹھ برابر نصف دۄہس تام مزوٗر کرنہٕ خٲطرٕ تیار؟ صبح پٮ۪ٹھ نصف دۄہس تام۔ مزوٗرۍ کیٛاہ میلٮ۪س؟ علی قیراط، اکھ قیراط دِیَس یہِ مٲلِک مزوٗرۍ۔ کُس سا چھُ صبح پٮ۪ٹھ پیشنس تام، نصف دۄہس تام مزوٗرۍ کرنہٕ خٲطرٕ تیار؟ فعملت الیہود، یہوٗد گٔے مزوٗرۍ کرنہٕ خٲطرٕ تیار۔ یِمو کوٚر صبح پٮ۪ٹھ کوٚت تام؟ نصف دۄہس تام۔ گٔے یہِ جماعت۔ ثم قال من یعمل لی من نصف النہار الی صلاۃ العصر۔ کُس چھُ پیشنہٕ پٮ۪ٹھ دِگر تام مزوٗرۍ کرنہٕ خٲطرٕ تیار؟ کُس سا چھُ ہے دوٚیِم جماعت؟ کٔرِوا پیشنہٕ پٮ۪ٹھ دِگر تام میٲنۍ مٔزوٗرۍ، تۄہہِ تہِ دِمہو على قيراط، اکھ قیراط دِمہو مٔزوٗرۍ۔ فعملت النصارى، نصارہ گٔے مٔزوٗرۍ کرنہٕ خٲطرٕ تیار۔ ہیوٚتُن دۄہ سپدُن۔ وۄنۍ چھُ دِگرٕ پٮ۪ٹھ شام تام۔ ثم قال: من يعمل لي من العصر إلى أن تغيب الشمس على قيراطين؟ کُس سا چھُ ہے دِگرٕ پٮ۪ٹھ شام تام مٔزوٗرۍ کرنہٕ خٲطرٕ تیار؟ ہُمن دِژٕم اکھ اکھ قیراط، تۄہہِ دِمہو زٕ قیراط۔ ہُمن دِتُم اکھ اکھ قیراط، تۄہہِ دِمہو زٕ قیراط۔ سِکہٕ حض، یُس حض چلن، دینار ؤنۍ توس، درہم ؤنۍ توس، یِتھ پٲٹھۍ حض رۄپے چھِ ونان، کٲشِر پٲٹھۍ سمجھاو، أکِس 1 رۄپے، بیٚیِس تہِ بیٛاکھ رۄپے، مگر بیٚیِس دِوان 2 رۄپیہِ، بیٚیِس دِوان 2 دینار۔ فأنتم هم۔ تُہۍ چھِو تُہۍ، یہِ فرماوان رسول صلی اللہ علیہ وسلم، دپان تُہۍ چھِو یِمو دِگرٕ پٮ۪ٹھ شام تام لٲج مٔزوٗرۍ کرٕنۍ۔ وقت مختصر، مٔزوٗرۍ زیادٕ۔ کتھ تروا فکرِ؟ عمر کم، مگر اجر واریاہ۔ عمر کم، مگر مقام واریاہ۔ پٔتمٮ۪ن امامن ٲس 950 ؤری تہِ عمر، 1000 ؤری تہِ عمر، 700 ؤری تہِ عمر۔ میٲنِس امتس بین 60 إلى 70، میٲنِس امتس 60 پٮ۪ٹھ 70۔ مگر مقام تہٕ وقار کیٛاہ؟ قیامت گژھِ بپا۔ نیٖرِو سا جنتی الگ۔ پروردگار جماعت کرُن تِمنٕے منٛز شُمار۔ جنتی نیٖرِو الگ، درٛاے جنتی الگ۔ بنٲیِو صفہٕ، بنے صفہٕ۔ فرماوان ابن ماجہ کہِ حوالہٕ، 120 صف بنے، 120 صف بنے۔ اللہ اکبر۔ صف کوٗتاہ زیوٗٹھ آسہِ، صف کوٗتاہ کھوٚل آسہِ۔ اللہ بہتر۔ تتہِ چھُ یہِ صفہٕ۔ کۭتیاہ آسن؟ 120۔ وۄنۍ ییٚلہِ گٔنٛزراوو، فرماوان پٔزیور پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، اکھ، زٕ، ترٛےٚ، ژور، فرماوان 60 آسن ییٚمہِ اُمتٕکۍ صفہٕ۔ اللہ اکبر۔ کۭتیاہ آسن؟ 60۔ 40 من سائر الامم۔ 120 والو 60، اتہِ روٗدۍ 40۔ 40 آسہِ 69 اُمتن ہُنٛد تعداد۔ اکہِ اُمتُک تعداد آسہِ 60 صفہٕ۔ یہِ چھُ یتھ اُمتس شرف۔ فغضبت اليهود والنصارى۔ یہِ وعظ پرنہٕ پتہٕ کھٔژ شرارت یہودن تہٕ نصارہن۔ اسہِ کٔر زیادس وقتس مٔزوٗرۍ، اسہِ چھُ اجر کم، اسہِ چھِ مٔزوٗرۍ کم۔ فقالوا ما لنا أكثر عملا وأقل عطاء۔ ہے، یہِ کیٛاہ سا سانہِ خٲطرٕ؟ مٔزوٗرۍ زیادٕ، وقت زیادٕ، مگر اسہِ چھِ مٔزوٗرۍ یِوان دِنہٕ کم۔ أسۍ چھِ وقت گُزاران زیادٕ، مگر اجر چھُ کم۔ رسول اکرم صلی اللہ علیہ وسلم ؤتھِکھ یورٕ۔ قال هل نقصتكم من حقكم؟ تۄہہِ چھا باسان تُہنٛدِس حقس منٛز آیہِ تلٲفی کرنہٕ، نقصان کرنہٕ، کمی کرنہٕ؟ یہِ چھُنہٕ اسہِ تام۔ قالوا لا۔ فرمووُکھ نہ، تُہنٛدِس حقس منٛز آیہِ نہٕ کمی کرنہٕ، نقصان کرنہٕ کینٛہہ۔ تیٚلہِ فذلك فضلي۔ یِمن ونان دپُکھ، یہِ چھُ رۄب دپان، یہِ چھُ میون فضل۔ أوتيه من أشاء۔ یہِ فضل چھُس بہٕ دِوان تٔمِس، ییٚمِس مہربان چھُ گژھان ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ ییٚلہِ یہِ مقام، وۄنۍ ییٚلہِ یہِ وقار، وۄنۍ ییٚلہِ یہِ عظمت، وۄنۍ ییٚلہِ یہِ بُلندی، تیٚلہِ کوٗتاہ پزِ شُکر گُزار روزُن؟ تیٚلہِ کوٗتاہ پزِ حساس روزُن؟ تیٚلہِ کوٗتاہ پزِ چالاک روزُن؟ یُتھ نہٕ أسۍ تِمن اُمتین منٛز آسو، یِمن متعلق غمگیٖن اوس غمخوار پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ 60 صفہٕ آسن، تعداد تہِ آسہِ ییٚمہِ اُمتُک زیادٕ۔ مگر گوٚبرو، یُتھ نہٕ تُہۍ تِمن اُمتین منٛز ٲسِو، کمن اُمتین منٛز؟ ماجو، یُتھ نہٕ تُہۍ تِمن اُمتین منٛز ٲسِو، کمہِ اُمت منٛز تہٕ کمہِ تعداد منٛز؟ یاد تھٲیزیو، ابن ماجہ چھُ کھولٕنۍ کتاب المناسک، راوی چھُ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ۔ فرمان حجۃ الوداع اوس۔ فرض گژھنہٕ پتہٕ گۄڈٕنیُک تہٕ ٲخری حج، یتھ حجۃ الوداع چھِ ونان۔ میدان عرفاتس منٛز چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، واتنٲیِن یتھ سٲرسٕے جماعتس میدان عرفاتس منٛز۔ آمین۔ اوٗنٹنہِ پٮ۪ٹھ چھِ سوار۔ اوٗنٹِنۍ تہِ کِژھ ٲس؟ کن کٹی، یعنی کن اوس اکھ ژھیٚنِتھ۔ کن کٹی اونٹنی پر سوار تھا۔ وهو على ناقته المخضرمة بعرفات۔ یِم ہسا ٲسۍ عرفاتس منٛز اوٗنٹنہِ پٮ۪ٹھ سوار، کن اوس ژھیٚنِتھ اوٗنٹنہِ۔ محمد رسول اللہ صلی اللہ علیہ وسلم، ہمہ جہت پیغمبر، ہمہ گیٖر پیغمبر، کٲنٛسہِ بیٚیِس رہبر سٕنٛز چھَنہٕ ضروٗرت، نہ ضروٗرت، نہ اجازت۔ کیٛازِ؟ از چھُ گژھان کمرس أمِس تکلیف، شفا سوٗزنس پروردگار، ییٚمِس یُس تکلیف، شفا سوٗزنس پروردگار۔ آمین۔ از ما یی حٲج صٲبس مشکل، از ما یی ہے عمرہ کرن وٲلِس مشکل۔ مولوی صٲب، بہٕ نہ حظ ہٮ۪کے طواف کٔرِتھ کھۄرن پٮ۪ٹھ کینٛہہ، زنٛگن پٮ۪ٹھ کینٛہہ، مےٚ حظ چھے زنٛگن کمزوری۔ وۄنۍ اوس ژھانڈُن اجازت۔ علماہن اوس تیٚلہِ کرُن قیاس، قیاس صحیح۔ علماہن اوس اجتہاد کرُن۔ مگر رسول اللہ صلی اللہ علیہ وسلم یُس حج چھُ کوٚرمُت، اتھ منٛز چھُ میکزِمم سفر گُزورمُت سوارِ پٮ۪ٹھٕے رسول اللہ صلی اللہ علیہ وسلم۔ طواف تہِ کوٚرمُت سوارِ پٮ۪ٹھٕے پیغمبر صلی اللہ علیہ وسلم۔ قیامتس تام یِنہٕ وٲلِس اُمتیس دِژمٕژ خوشخبری۔ اگر زنٛگن آسہِ تکلیف، کمرس آسہِ تکلیف، کُرسی پٮ۪ٹھ کر تہٕ سوارِ پٮ۪ٹھ کر تہٕ، اجازت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ عرفاتس اندر چھُ نبی رحمت صلی اللہ علیہ وسلم اور پیغمبر کریم صلی اللہ علیہ وسلم چھِ سوال کران، "اتدرون ای یوم هذا؟" مےٚ سۭتۍ حج کرن والیو، تۄہہِ چھا معلوم از کُس دۄہ؟ از کُس دۄہ؟ "وای شہر هذا؟" از کُس رٮ۪تھ؟ "وای بلد هذا؟" أسۍ کتھ شہرس اندر؟ عربی پٲٹھۍ چھِ شہر ونان رٮ۪تس، کٲشِر پٲٹھۍ چھِ أسۍ شہر ونان کُنہِ سٹی، کُنہِ علاقس۔ اتہِ چھِ ونان شہر عربی پٲٹھۍ کتھ؟ رٮ۪تس۔ رسول اللہ صلی اللہ علیہ وسلم چھِ ترٛےٚ سوال کران، دۄہ کُس، رٮ۪تھ کُس، شہر کُس؟ قالوا هذا بلد حرام۔ شہر چھُ حرمت وول۔ ییٚتہِ حٲجِس گاسہٕ ژٹنس اجازت چھُنہٕ؟ اجازت چھُ سا؟ ییٚتہِ حٲجِس گِریومُت چیٖز بنی ییٚتہِ چندس منٛز تھاونس اجازت چھُنہٕ؟ أمِس چھُنہٕ اجازت کینٛہہ۔ اگر چیٖز آسہِ پتھر، أمِس چھُنہٕ گۄڈٕ اتھٕ لاگنُک اجازت۔ اگر لوگُن، تیٚلہِ چھُس کرُن نظامس حوالہٕ۔ اگر غلطی گٔیَس، اللہ تعالیٰ چھُ بہتر زانان حجس کیٛاہ حال آسہِ۔ اللہ تعالیٰ چھُ بہتر۔ 2 لچھ رۄپیہِ، 3 لچھ رۄپیہِ، 4 لچھ رۄپیہِ، رۄپے ٲسۍتن پتھر، 1 ریال ٲسۍتن پتھر، اکھ وٲج ٲسۍتن پتھر، بچنے کی کوشش کرنا۔ اس چیز کی طرف مائل نہیں ہونا۔ یتن لالچ بڑِ، یتن لالچ بڑِ۔ یہِ ہسا چھُ پاک شہر، وشہر حرام، پاک رٮ۪تھ، ویوم حرام، پاک دۄہ، حرمت وول دۄہ۔ ترٛٮ۪ن سوالن دِتِکھ ترٛےٚ جواب۔ شہر تہِ حرمت وول، رٮ۪تھ تہِ حرمت وول، دۄہ تہِ حرمت وول۔ دۄہ کیٛاہ اوس؟ 9 ذی الحجہ۔ 9؟ امہِ دۄہ کیٛاہ چھُ آسان؟ خصوٗصی رحمتُک نزول۔ پروردگار کران میدان عرفاتس منٛز تہٕ دُنیاہس منٛز لسن والٮ۪ن تہٕ بسن والٮ۪ن مُسلمانن کُن۔ ییٖتیٛاہ امہِ دۄہ گردن چھُ کران رۄب آزاد از نارِ جہنم، تیوٗتاہ چھُنہٕ ؤری کِس ؤریس منٛز کُنہِ دۄہ گردن یِوان آزاد۔ کٔرتن از سانہِ گردن تہِ آزاد، کٔرتن تُہنٛز گردن تہِ آزاد، سانٮ۪ن مالٮ۪ن ماجٮ۪ن ہٕنٛز گردن آزاد از نارِ جہنم۔ آمین یا رب العالمین۔ فرمووُکھ، بوٗزوٕ تۄہہِ؟ قال الا وان اموالکم ودماؤکم علیکم حرام کحرمۃ شہرکم ھذا فی بلدکم ھذا فی یومکم ھذا۔ خبردار، یِتھ پٲٹھۍ یہِ شہر حرمت وول، یہِ دۄہ حرمت وول، یہِ رٮ۪تھ حرمت وول، یِتھے پٲٹھۍ چھُ حرمت وول تُہُنٛد مال تہٕ تُہُنٛد خوٗن۔ اللہ اکبر۔ أکِس اکھ پتہٕ لٔگۍزیو نہٕ، یِتھ نہٕ أکِس اکھ گردن تُلِو، یِتھ نہٕ أکِس اکھ تہمت لگٲیِو، یِتھ نہٕ ذلیل کٔرِہُن، یِتھ نہٕ بے عزت کٔرِہُن۔ یُتھ نہٕ أمِس عزتس پتہٕ لٔگِو، یُتھ نہٕ أمِس مالس پتہٕ لٔگِو، یُتھ نہٕ أمِس زُوس پتہٕ لٔگِو۔ کاربار چھُس اصل پکان تہٕ تعویٖذ کٔرِہُس، تعویٖذ کرہوسا؟ کران حض چھِ ہے۔ اہل حدیث تہِ اتھ منٛز ملوث، حنفی تہِ ملوث، تبلیغی تہِ ملوث۔ یُتھ نہٕ کورِ کرِہس تعویٖذ، یُتھ نہٕ نیٚچوِس کرِہس تعویٖذ، یُتھ نہٕ پانس کرِہس تعویٖذ، یُتھ نہٕ، اللہ بچٲیِن، تکلیفس منٛز کرِہن مبتلا، یُتھ نہٕ ذلیل تہٕ خوار کرنہٕ خٲطرٕ کوٗشش کرِکھ، یُتھ نہٕ أکِس اکھ سٕنٛز گردن تُلِو تھوٚد، یُتھ نہٕ أکِس اکھ نۄقصان واتناونٕچ کوٗشش کٔرِو۔ اگر کٔروٕ، کتھ بوٗزِو سا، ألا وإني فرطكم على الحوض، بہٕ چھُسو ایڈوانسس اندر پراران حوض کوثرس نِش۔ کتھ نِش؟ حوض کوثرس نِش۔ بہٕ آسو پراران، تریش لگِوٕ سٮ۪ٹھاہ، میدانِ محشرس منٛز آسِوٕ اکوے میٖل آفتاب تھوٚد۔ ییٚتہِ چھُ ماہِ رمضان یِنہٕ وول، دۄہس کٔرِو العطش العطش، مگر آفتاب چھُ واریاہ دوٗر، وُنہِ چھُنہٕ تیوٗت گرم کینٛہہ۔ شامن چیٚیِو گۄڈٕنٮ۪تھ زٕ زٕ گِلاس تریش، تمہِ پتہٕ تہِ ژلِوٕ نہٕ تریش کینٛہہ۔ ییٚلہِ آفتاب آسِوٕ اکوے میٖل تھوٚد، کۭژاہ لگِوٕ تریش؟ رۄب چھُ بہتر زانان۔ فرماوان، 70 اتھٕ وسہِ عٲرق زٔمیٖنس تل۔ پتہٕ کھسہِ زٔمیٖنس گرٛٮ۪کھ، پتہٕ رٹہِ عٲرق على قدر أعمالهم، ییٚمِس ییٖژاہ بدعملی۔ سٲری آسن منٛگان تریش، تریش، تریش۔ فرماوان، بہٕ چھُسو پراران حوض کوثرس نِش، یُس تپٲرۍ گُزرِ تٔمِس پِلنایہِ پننہِ دستِ مقدس تریش محمد رسول اللہ صلی اللہ علیہ وسلم۔ ربس کٔرۍزیو زارٕ پار، مولوی انور دِیو زارٕ پار کوٚرُن۔ کیٛاہ کوٚرُن؟ دوٚپُن، حوض کوثر مالکن کوٚرنس عطا۔ دعا منٛگ۔ نس حوض کوثر مالکن کوٚرنس عطا۔ اسہِ سارنٕے سۄے تریش چاون نا نبی۔ رۄبا، اسہِ سارنٕے سۄے تریش چاون نا نبی۔ بیٛاکھ دعا تہِ۔ دوٚپُن، ییٚلہِ دِیَس اذنِ شفاعت ذوالجلال۔ أسۍ ما ہٮ۪کو پننیو عملو گٔژھِتھ جنتس؟ ہٮ۪کوا؟ چٲنۍ تہٕ میٲنۍ چھَنہٕ کتھٕے، ژٕ ما گژھکھ، مگر بہٕ ہٮ۪کہٕ نہٕ گٔژھِتھ۔ وۄنۍ چھُس کران زارٕ پار۔ دوٚپُن، ییٚلہِ دِیَس اذنِ شفاعت ذوالجلال، رۄبا، اسہِ سارنٕے تیٚلہِ یاد تھاون نا نبی، اسہِ سارنٕے تیٚلہِ یاد تھاون نا نبی صلی اللہ علیہ وسلم۔ بہٕ چھُسو پراران تریش ہٮ۪تھ۔ فمن شرب منه فلم يظمأ أبدا۔ ییٚمِس امہِ دۄہ یہِ تریش دی پننہِ دستِ مبارک رسول اللہ صلی اللہ علیہ وسلم، کوٗتاہ آسہِ دۄہ پوٚر؟ 50,000 سنة، 50,000 ؤرین برابر۔ اللہ اکبر۔ 50,000 ؤرین برابر قیامتُک دۄہ۔ تریش کۭژاہ لگہِ؟ رۄب چھُ بہتر۔ مگر ییٚمِس پننہِ دستِ مبارک حوض کوثرٕچ تریش پِلنایہِ محمد رسول اللہ صلی اللہ علیہ وسلم، فلم يظمأ أبدا، تٔمِس لگہِ نہٕ یِمن 50,000 ؤرین برابر دۄہس منٛز پتہٕ تریش۔ اللہ اکبر۔ فرموو گٔے، بہٕ چھُسو پراران، وأكاثر بكم الأمم، مےٚ آسِوٕ فخر تُہنٛدِس کثرتِ تعدادس پٮ۪ٹھ۔ زیادٕ، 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 زیادٕ آسہِ ییٚمہِ اُمتُک تعداد، اتھ پٮ۪ٹھ آسہِ فخر جناب نبی برحق۔ مگر یُس امہِ پتہٕ کلام ووٚنُکھ، تتھ کھوژٕ بہٕ ترجمہٕ کرنس تہٕ مگر وۄنۍ سمجھاو کمزور زبٲنۍ۔ فرمووُکھ، فلا تسودوا وجهي۔ یہِ گوٚو مےٚ متعلق، تِمن متعلق چھُس نہٕ کران برداشت۔ اگر ترجمہٕ کر، خبر بے ادبن منٛز ما لیکھم پروردگار، وۄنۍ کر پانس متعلق، ژےٚ متعلق۔ یِتھ پٲٹھۍ کٲنٛسہِ ونان، یُتھ نہٕ میون روے کرکھ سیاہ۔ یِہوٚے کتھ فرماوان محمد رسول اللہ۔ فرمان، بہٕ چھُسے پراران، بہٕ چھُسے چٲنِس تعدادس پٮ۪ٹھ فخر کران۔ فلا تسودوا وجهي، مگر یُتھ نہٕ میون روے۔ اللہ اکبر۔ اتھس نِزِ معنی، پنُن۔ تِہنٛدِس رویہِ مبارکس چھِ نپ نپ کرُن اللہ تعالیٰ ہن کوٚرمُت صورت عطا۔ تِہنٛدِس رویہِ مبارکس ٲس گتھ کران سٲری صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ تتہِ اوس صحابی گرِ گژھان بے قرار، بے سکوٗن۔ یہِ اوس دپان، مےٚ چھُ سکوٗن میلان ییٚلہِ رویہِ مبارکس کُن چھُس نظر تُلان، محمد رسول اللہ صلی اللہ علیہ۔ عرشہِ والہِ، واللہ چٲنۍ دٔرٕے نَے، اسہِ تہِ چھُے ٹوٹھ۔ یِتھ پٲٹھۍ تِمن اوس ٹوٹھ، اسہِ تہِ چھُے ٹوٹھ رویہِ مبارک، اسہِ تہِ چھُے ٹوٹھ ذاتِ مبارک محمد رسول اللہ صلی اللہ علیہ۔ کوٗتاہ ٹوٹھ؟ دوٚپُن، الہی ٹوٹھ چھُم چھُے ژےٚ معلوم۔ مبارکی سبت سۭتۍ کرٛٮ۪کھ نیرِ۔ دوٚپُن، الہی ٹوٹھ چھُم چھُے ژےٚ معلوم، رسول ہاشمی دلدار معصوم، رسول ہاشمی دلدار معصوم۔ تما وچھن نا خواب مندے گاہے سُہ سرور، وچھن نا خواب مندے گاہے سُہ سرور۔ بہٕ ونہاس چھُکھ بلا شک سون افسر، بہٕ ونہاس چھُکھ بلا شک سون افسر، بہٕ ونہاس چشمہٕ لوسم میرِ وٲنی چھُ زٲلِتھ دوٗرِ رُک آتشِ نِوٲنی۔ ہے سا کٔرۍزیو ہے، یِتھ نہٕ سا شرم پیٚیہِ تُلٕنۍ تُہنٛدِ بدل۔ اللہ اکبر۔ یِتھ نہٕ سا شرم پیٚیہِ تُلٕنۍ تُہنٛدِ بدل، میانہِ بدل۔ عظیم المرتبت پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ چھُ شیخ نور الدینن تہِ أکِس شعرس منٛز ووٚنمُت۔ دوٚپُن، رِندو ہیٚنٛدٮ۪ن ہٕنٛز کامہِ ترٛاوتو۔ رِندو گوٚو چالاک، یہِ چھُ شیخ نور الدین ونان۔ دوٚپُن، رِندو ہیٚنٛدٮ۪ن ہٕنٛز کامہِ ترٛاوتو، ترٛاوتو، پرٛاوتو حق سٕنٛز وتھ۔ حضرت محمد مت مشراوتو، اسہِ نِن نارس تہٕ تِمن روزِ کتھ۔ حضرت محمد صلی اللہ علیہ وسلم مت مشراوتو، اسہِ نِن نارس تہٕ تِمن روزِ کتھ۔ فلا تسودوا وجهي، ألا وإني مستنقذ أناسا۔ بہٕ بچاوکھ واریاہ پنٕنۍ اُمتی، واریاہ انسانن بچایہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کر حض؟ ییٚلہِ رۄب دِیَس اذنِ شفاعت، ییٚلہِ رۄب دِیَس شفاعتُک اجازت، واریاہ بچن از نارِ، اسہِ تہِ دی شافیع محشر سٕنٛز شفاعت ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ مگر سۭتۍ فرمووُکھ، ومستنقذ مني أناس۔ مگر مےٚ نِش یِن واریاہ تھپہِ نِنہٕ، واپس نِنہٕ۔ بہٕ دِمہٕ کرٛیک۔ یِم ہسا چھِ میٲنۍ، ہے، مہ سا نیٖہُکھ یِم اور۔ یہِ کُس دِ کرٛیک؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم ہسا چھِ میٲنۍ۔ پرٛزنایے، چمکنَے آسن اعزاز، اُمتی آسنُک آسہِ شرف۔ رسول اکرم صلی اللہ علیہ وسلم فرمایہِ، تتہِ چھِ زٕ لفظ آمٕتۍ۔ فأقول يا رب أصيحابي، أصيحابي تہِ چھُ آمُت۔ بیٚیہِ جایہِ چھُ آمُت، بہٕ وَنہٕ اُمتی، اُمتی، یہِ چھِ میٲنۍ اُمت، یہِ چھِ میٲنۍ اُمت۔ یِم مہٕ رُکٲیہُکھ، یِمن دِیِو محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز شفاعت حٲصِل کرنہٕ۔ مگر واپس یی وننہٕ، فیقول انک لا تدری۔ واپس یی وننہٕ، اے محمد صلی اللہ علیہ وسلم، لا تدری، تۄہہِ چھُنہٕ معلوم، ما احدثوا بعدک۔ یِمن اوس دعویٰ أسۍ چھِ اُمتی، مگر یِمو یہِ تُہنٛدِ دُنیا منٛز نیرنہٕ پتہٕ یتھ دیٖنس سۭتۍ کوٚر، تہِ چھُنہٕ تۄہہِ معلوم۔ یِمو کتہِ اپنوو سُہ دیٖن؟ یِمو کتہِ للنوو سُہ دیٖن؟ یِمو کتہِ اپنوو سُہ اعتقاد؟ یِمو کتہِ کٔر سۄ عبادت؟ یِمو کتہِ کٔر سۄ ذِکر؟ یِمو کتہِ کوٚر صیامس تِتھ پٲٹھۍ استقبال؟ یِمو کتہِ پٔر تِتھ پٲٹھۍ نماز؟ یِمو کتہِ کٔر تِتھ پٲٹھۍ پنُن پان وفادار و وفا شعار پیش؟ یِہوٚے چھُ ییٚمہِ جماعتُک طرۂ امتیاز۔ یوٚت نہٕ کانٛہہ آسہِ سمجھان یہِ جماعت چھِ کٲنٛسہِ ہٕنٛز دُشمن، اللہ چھُ گواہ۔ یوٚتام بہٕ زانہٕ یہِ منہج، فرد ہیٚکہِ کمزور ٲسِتھ، مشتاق احمد ویری، أمۍ سٕنٛزِ عملہِ سۭتۍ ہیٚککھ ژٕ بددِل گٔژھِتھ، پوٚز۔ أمۍ سٕنٛدِ کردار سۭتۍ ہیٚککھ ژٕ دوٗر گٔژھِتھ۔ مگر ییٚمہِ جماعتٕچ دعوت تہٕ منہج یُس زن چھِ، سۄ چھِ خٲر خواہی پٮ۪ٹھ مبنی، سۄ چھِ وفادٲری پٮ۪ٹھ مبنی، سۄ چھِ شفقتس پٮ۪ٹھ مبنی، سۄ چھِ محبتس پٮ۪ٹھ مبنی، سۄ چھِ بِہی خواہی پٮ۪ٹھ مبنی، سۄ چھِ چٲنِس تہٕ میٲنِس نارِ جہنم کِس بچاوس پٮ۪ٹھ مبنی۔ یہِ جماعت چھِ یژھان کٕہٕنۍ تہِ گوٚژھ نہٕ دیٖنہٕ نِش ہٹُن تہٕ ڈلُن۔ سۄ تصویٖر گٔژھ دیٖنس روزٕنۍ، سُے طریٖقہٕ گوٚژھ دیٖنس روزُن، سُے فہم گوٚژھ دیٖنس روزُن، سُے سونٛچ بِچار گوٚژھ دیٖنس روزُن، سُے طریٖقہٕ گوٚژھ دیٖنس روزُن، یُس ہوو تہٕ بوو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تِمن عرض آو کرنہٕ، گۄڈٕ کوٚرُکھ تِمو حدیث بیان، فرمووُکھ، یُس تۄہہِ منٛز زِندٕ روزِ، یُس تۄہہِ منٛز، یہِ چھُ صحابن ونان رسول اللہ صلی اللہ علیہ وسلم، یُس تۄہہِ منٛز زِندٕ، فسیری اختلافا کثیرا، کثرت سان لبہِ اختلاف۔ تیٖتۍ آسن مولوی، تیٖتۍ آسن عٲلم، تیٖژ آسن کتاب، تیوٗت آسہِ وعظ یِوان پرنہٕ، تیٖتۍ آسن سٹیج، ڈسٹرب گژھن۔ اکھ آسہِ ونان حدیثس اکھ شرح، بیاکھ آسہِ ونان قرآنِ پاکس بیاکھ شرح۔ کنفیوز گژھِ عام مسلمان۔ مےٚ ہیوٗ طالب علم، ژےٚ ہیوٗ طالب علم، کنفیوز گژھِ۔ اما یہِ مولوی چھا صحیح ونان، ہُہ مولوی چھا صحیح ونان؟ سٲری آسن بظٲہر دِوان قرآنِ پاکٕچ دلیل، سٲری آسن دِوان بظٲہر حدیث مبارک ریفرنس، سٲری آسن ونان پنُن پان، بٕے چھُس وفادار، بٕے چھُس وفا شعار۔ مگر رسول فرماوان صلی اللہ علیہ وسلم، فسیری اختلافا کثیرا، کثرت سان لبکھ اختلاف۔ اللہ اکبر۔ یِم ٲسۍ چالاک صحابہ۔ أسۍ کیٛاہ حض کرو تیٚلہِ یا رسول اللہ صلی اللہ علیہ وسلم؟ کیٛاہ حض کرو؟ فرمو، علیکم بسنتی وسنت الخلفاء الراشدین المہدیین، تمسکوا بها علیہا بالنواجذ۔ اکھ یہِ مےٚ دیُتوٕ، بیٚیہِ یہِ میانیو خلفاء راشدینو دیُتوٕ۔ اکھ حدیث تھٲیزیو یہِ یاد۔ بیٛاکھ حدیث، ما انا علیہ و اصحابی، یتھ پٮ۪ٹھ بہٕ از چھُس، بیٚیہِ میٲنۍ صحابہٕ از چھِ، یِہوٚے چھُ دیٖنٕچ تصویٖر، شکل تہٕ فہم۔ اوے اوس امام مالک ونان، سٲری پٔرِو رحمت اللہ، وٕچھ کیٛاہ اوس ونان۔ ووٚنُس، فما لم یکن یومئذ دینا لا یکون الیوم دینا۔ یہِ نہٕ تمہِ دۄہ اوس دیٖن، تہِ چھُنہٕ از تہِ دیٖن۔ یہِ تمہِ دۄہ اوس دیٖن، تی چھُ از تہِ۔ کیٛازِ رۄبن کوٚر اعلان، الیوم اکملت لکم دینکم و اتممت علیکم نعمتی و رضیت لکم الاسلام۔ أزکہِ دۄہ گوٚو دیٖن مُکمل۔ یُس چیٖز مُکمل، تتھ ہٮ۪کوا بڑٲیِتھ؟ تتھ ہٮ۪کوا چھٔلرٲیِتھ؟ رۄب دپان، یہِ چھُ مُکمل۔ وۄنۍ اگر تۄہہِ اتھ منٛز لٔبِو کٲنٛسہِ بِگاڑ، یِہوٚے گوٚو اصلاح۔ یِہوٚے چھِ ییٚمہِ جماعتٕچ دعوت۔ أسۍ چھِنہٕ کٲنٛسہِ کرٹسزم کران، نہ تنقیٖد کران، نہ تنقیٖص کران، نہ تحقیٖر کران، نہ تذلیٖل کران، نہ چھِ أسۍ کٲنٛسہِ ڈاوُن فال کرنٕچ کوٗشِش کران، نہ چھِ أسۍ ونان أسۍ چھِ تیٖس مال خان، یہِ چھُ کٲشُر لفظ، تیٖس مال خان، نہ چھِ أسۍ ونان أسۍ چھِ ہرگٔمِتھ تٲدِل، نہ چھِ أسۍ ونان أسی چھِ تُہنٛدِ کھۄتہٕ شرفہٕ وٲلۍ۔ کوئی نہیں کہتا ہے۔ آپ کی طرح انسان ہے، آپ کی طرح امتی ہے، آپ کی طرح مسلمان ہے، آپ سے بھی سہو سرزد ہو رہا ہے، ہم سے بھی سہو سرزد ہو رہا ہے، آپ سے بھی غلطی ہو رہی ہے، ہم سے بھی غلطی ہو رہی ہے، آپ سے بھی نیکی ہو رہی ہے، ہم سے بھی نیکی ہو رہی ہے۔ آپ بھی اچھا بننا چاہتے ہو، ہم بھی اچھا بننا چاہتے ہیں، آپ بھی مسلمان جینا چاہتے ہو، ہم بھی مسلمان ہو کے جینا چاہتے ہیں، آپ بھی مسلمان ہو کے مرنا چاہتے ہو، ہم بھی مسلمان ہو کے مرنا چاہتے ہیں۔ آپ بھی اپنے آپ کو وفادار و وفاشعار پیش کرنے کی صلاحیت اور اہلیت اور تگ دو کرنے والے ہو، ہم بھی اپنے ہاں صلاحیت اور وفاداری کا ثبوت دینا چاہتے ہیں۔ آپ اللہ کے حضور نجات کا متمنی ہو، ہم بھی اللہ کے حضور نجات چاہتے ہیں، ہم بھی رسول صلی اللہ علیہ وسلم کے دست مبارک سے حوض کوثر کا گلاس پینا چاہتے ہیں، آپ بھی یہ پانی پینا چاہتے ہیں۔ اس کے لیے جو دلیل ہے، اس کے لیے جو راستہ ہے، اس کے لیے جو طریقہ ہے، اس کے لیے جو فہم ہے، اس کے لیے جو منہج ہے، وہی آپ کے لیے اور میرے لیے کافی و شافی ہے۔ نہ آپ کو اس سے ہٹنے کی اجازت ہے، نہ مجھے بڑھنے کی اجازت ہے، نہ آپ کو اس سے گٹنے کی اجازت ہے، نہ مجھے دور ہونے کی اجازت ہے۔ آپ کو بھی انہی چیزوں پہ اپنے آپ کو مستحکم اور مضبوط رکھنے کی تعلیم دی گئی ہے، مجھے بھی اسی پہ قائم و دائم رہنے کی تلقین کی گئی ہے۔ ییٚلہِ روزو، تیٚلہِ گژھو کامیاب تہٕ کامران۔ اگر نہٕ روزو، تیٚلہِ فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، اکھ یِیِو میانہِ شفاعت نِش کرنہٕ محروم، بیٚیہِ یِیِو حوض کوثر چہِ تریشہِ نِش کرنہٕ محروم۔ اللہ اکبر۔ وۄنۍ اگر کانٛہہ وٕچھُن بوے، تٔمِس کیٛاہ چھُ کرُن؟ تٔمِس چھُ کرُن اصلاح۔ اصلاح کِتھ پٲٹھۍ چھُ یِوان کرنہٕ؟ اصلاح گوٚو، اگر کٲنٛسہِ منٛز وٕچھِو عقیٖدس منٛز خرابی، تٔمِس دٔپۍزیو، یہِ چیٖز چھُنہٕ صحیح کینٛہہ۔ مثلاً، بہٕ دِمہٕ مثال، مسند احمدُک چھُ حدیث مبارک، راوی چھُ عبداللہ بن عباس رضی اللہ تعالیٰ عنہما، ان رجلا قال للنبی صلی اللہ علیہ وسلم، آو شخص اکھ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھ کیٛاہ ووٚن؟ ما شاء اللہ و شئت۔ تھوڑا کٔرۍزیو غور، لڑایہِ بغٲر تہٕ جھگڑٕ بغٲر۔ مگر ہاے سوے قسمت، یہِ قوم چھُنہٕ پانہٕ پرنہٕ تہٕ ہیٚچھنہٕ خٲطرٕ تیار۔ دپان، ہے مولوی صٲبن ووٚن نہ حظ یہِ۔ ہتہٕ حظ ییٚمۍ مولوی صٲبن ووٚن نہ حظ یہِ۔ ییٚلہِ مکان بنووُتھ، زانٛہہ تہِ پرٛژھُتھ نہٕ تِتھِس نفرس یُس نہٕ ایکسپرٹ اوس اتھ منٛز۔ ایکسپرٹ نفر اوٚنُتھ، مےٚ چھُ مکان بناوُن۔ آرکیٹیکچر اوٚنُتھ، انجینئر اوٚنُتھ، نظر دِژٕتھ وۄستہٕ کُس چھُ ساروی کھۄتہٕ زانن وول۔ تٔمِس دوٚپُتھ، مےٚ چھُ مکان بناوُن، لابی گژھِ آسٕنۍ تِژھ، حٲران گژھن گژھٕنۍ سٲری۔ کچن گژھِ آسُن تمہِ انداز، حٲران گژھن گژھٕنۍ۔ دُنیٲیی طور چھُکھ ژٕ ایکسپرٹن سۭتۍ کران رٲبطہٕ۔ ییٚلہِ دیٖن آسہِ رٹُن، امہِ ساتہٕ چھُکھ ونان، رٹہِ مولویَن۔ ہتہٕ حظ، أسۍ گٔے سادٕ۔ أسۍ گٔے؟ چلیا رۄبس نِش، یہِ چلیا؟ ژٕ زن ونکھ رۄبس، بہٕ اوسُس سادٕ، مےٚ یہِ ووٚنُکھ، مےٚ کوٚر تی۔ اللہ تعالیٰ مانیا یہِ عذر؟ مانیا شیروان کِس مُسلمانس؟ مانیا پلوام کِس مُسلمانس؟ دپٮ۪س، ہتا سیریکلچر تہٕ ایگریکلچرس سۭتۍ اوسُے کنٹیکٹ برابر۔ ؤنِو حظ، از کُس دوا چھُ دیُن؟ ؤنِو حظ، گُڈٲے کر چھِ کرٕنۍ؟ ؤنِو حظ، کٹٲے کر چھِ کرٕنۍ؟ برابر اوسُکھ بزنس مین ٲسِتھ ممبئی کٮ۪ن باپارٮ۪ن سۭتۍ اِن ٹچ۔ ؤنِو حظ، از کُس چیٖز چھُ آمُت بازرس اندر یُس چلوُن چھُ، یتھ متعلق مارکیٹ چھُ وٕنکیٚنس زیادٕ؟ ؤنِو حظ، کُس چھُ؟ باپٲرِس وۄنۍ یہِ توٚگ یا ممبئی اِن کنٹیکٹ روزُن، بنگلور اِن کنٹیکٹ روزُن۔ أمِس وَنہِ زٔمیٖندارَس، اگر ژےٚ توٚگ یا وٕچھُن، دَپان، ہے، وۄنۍ نہ سا چھُ K39 زیادٕ فصل دِوان کینٛہہ، وۄنۍ چھُ K78۔ بہٕ چھُس نا زٔمیٖندارٕے، وۄنۍ کُس چھُ دِوان؟ K78۔ K78 چھُ یَتھ علاقَس بَنان، K39 چھُ یَتھ علاقَس بَنان۔ ہے، وۄنۍ ہسا چھِ ورایٹی آمژٕ، فارن ورایٹی، وۄنۍ نہ سا گوٚو ڈیلشس کینٛہہ، وۄنۍ گوٚو جاپانی، وۄنۍ گوٚو جرمنی۔ أمِس زٔمیٖندارَس وَنہِ، جاپان ووتُکھ ژوٗنٛٹھۍ کُل اَننہٕ خٲطرٕ۔ اللہ، یہِ دیٖن ہیٚچھنہٕ خٲطرٕ اوسُے نہٕ اکھ گھنٹہٕ تہِ فرصت۔ پتہٕ اوسُکھ دپان، رٹہِ یِمن مولوین، شیطانن چھُکھ دھوکھس منٛز ترٛوومُت، مولوین چھُنہٕ رٹن وول، مولوین چھُ عظمت دِنہٕ وول۔ ترٛٮ۪ن شخصن احترام کرُن چھُ رۄبس احترام کرنس برابر۔ کٔژن؟ یہِ تھٲیزِ یاد، رۄب چھُنہٕ مولوین رٹان۔ فرماوان، ییٚمۍ ترٛٮ۪ن شخصن کوٚر ادب تہٕ احترام، زن کوٚرُن احترام کٔمِس؟ گۄڈٕنیُک شخص، ذی الشیبۃ المسلم، ییٚمِس یہِ داڑھ آسہِ چھتیمٕژ دیٖن ونان ونان، ییٚمِس کلہٕ آسہِ چھتیومُت دیٖن، ییٚمِس عمر آسہِ بُجرس منٛز وٲژمٕژ دیٖن ونان ونان۔ ژےٚ چھُے شیخ زٲرِن، یہِ چھُ ہنٛگہٕ منٛگے ریش چھتیومُت۔ یہِ چھُ ہنٛگہٕ منٛگے۔ یہِ چھُ 23 ؤرین أچھن ہُنٛد گاش کوٚرمُت صرف۔ 23 ؤری ووتمُت دۄہس راتس وٕچھان کیٛاہ چھُ فرمانہِ رۄب، کیٛاہ چھُ فرمانہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمۍ أمِس ییٚمِس پنُن ریش آسہِ چھیٚتیومُت دیٖن ونان ونان، ییٚمۍ أمِس مُسلمانس کوٚر احترام، زن کوٚرُن احترام کٔمِس؟ دوٚیِم تہِ بوٗزِو، بیٛاکھ ونہو بیٚیہِ ساتہٕ۔ فرمووُکھ، دوٚیِم گوٚو وحامل القرآن، ییٚمِس بارِ آسہِ کُس؟ قرآن۔ ییٚمۍ قرآن آسہِ سیٖنس منٛز لولنومُت، یُس قرآن آسہِ باوان، یُس قرآن آسہِ گرٕ گرٕ واتناوان، یُس قرآنٕچ میسیج آسہِ عام کران، أمِس احترام کرُن گوٚو کٔمِس احترام کرُن؟ ربس احترام کرُن۔ مگر یوٗتاہ از ذلیل چھُو تُہۍ مولوین کران، تیوٗتاہ چھُنہٕ کانٛہہ جمٲژ یِوان ذلیل۔ میڈیا چھُ ییٚتھٮ۪نس، لۄکٕٹۍ لۄکٕٹۍ بچہِ تہِ چھِ وۄنۍ میڈیاہس سۭتۍ کران۔ تَلہ تُہۍ مہٕ کٔرِو گوٚبرا، تھٲیِوکھ زٕ ترٛےٚ، مہ ٲسِو زیادٕ لاگان یِم کیمرا۔ متا کٔرۍتو پنُن پان یِمو چیٖزو سۭتۍ خراب، متا کٔرۍتو میڈیاہس سۭتۍ زیادٕ۔ وۄنۍ چھِ یِم زٕ ترٛےٚ چینلہٕ درٛامژٕ، یِم چھِ کیٛاہ تام مشہوٗرٕے، یِمن چھِ کٲم، یِمن چھِ ایکسپٲرٹ اتھ منٛز پنُن پان، یِم چھِ زانان، یِمن دِیِو کرنہٕ۔ متا ٲسۍتو سٲری أتھۍ پتہٕ روزان۔ درٛایہِ سومو تہٕ گٔے سوموہن سۭتی کٔشیٖر سٲرٕے۔ درٛاو آز میڈیا تہٕ وۄنۍ چھِ سٲری، فِکرے چھُنہٕ تران۔ سوال چھِ کران میڈیا وٲلۍ، میڈیا وٲلِس چھُنہٕ پتہٕے بہٕ کیٛاہ سوال کرٕ۔ پتہٕ چھِ پٮ۪وان یورے ونُن میڈیا وٲلِس، ہتو یِتھ پٲٹھۍ کرتو سوال، ہتو یہِ نہ چھُ یِتھ پٲٹھۍ یِوان سوال کرنہٕ۔ پتہٕے چھُنہٕ میڈیا والٮ۪ن أسۍ کیٛاہ چھِ ونان تہٕ أسۍ کیٛاہ چھِ کران۔ پتہٕے چھُنہٕ واللہ۔ یہِ تہِ بنیو اکھ فتنہٕ اکھ یتھ قومس۔ مقتدی چھِنہٕ تیٖتیٛاہ اجتماعس منٛز آسنٕے، ییٖتیٛاہ کیمرا چھِ آسان۔ پتہٕ منٛدچھان انسان۔ بہٕ چھُس جمعہ دۄہ تہِ مندچھ کران محسوٗس۔ بہٕ چھُس دپان، خبر یِم ما آسن دپان مولوی چھِ امہِ کی ظٲہرن۔ تُہۍ ما ٲسِو دپان مولوی چھِ ظٲہرن امہِ کی؟ واللہ اگر پسند چھِ کران، اسہِ گژھِ میڈیا کوریج دیُن۔ واللہ اگر پسند چھِ کران، تتھ چھُ اللہ تعالیٰ گواہ۔ ژوٗرِ روزنُے اوس بہتر۔ کیازِ؟ ییٚتہِ پٮ۪ٹھ چھِ تہِ چیٖز نیران یُس پتہٕ ہور چھُ واتناوان۔ پتہٕ چھُنہٕ انسان گرِکٮ۪ن ہُنٛد بُتھ تہِ وٕچھان۔ پتہٕ کتہِ چھِ یِم تیٖتیٛاہ چالاک؟ کُنہِ جایہِ گژھِ ہے سلپ آف ٹنگ تہٕ پتہٕ کرِ ہن سان کٹ۔ یِم چھِ برابر، أڑۍ چھِ گۄڈٕنیتھ 50-60 نفر آسان لایِو، 50-60 نفر۔ تِم آسان جمعہ دۄہ تہِ لایِو تُلان۔ یُس جمعہ دۄہ لایِو تُلہِ، تٔمِس چھا جمعہُک ثوابا کینٛہہ؟ ثوابا چھُسا کینٛہہ؟ پتہٕ ییٚلہِ نٮ۪بر نیران، پنُن موبایل کھولان، اتہِ آسان توتہِ دۄیو ژورو تھوٚومُت لایِو، توتہِ نعتٕے آسان تھوٚومُت لایِو، گۄڈٕنِکۍ 5 منٹ آسان تھٲومٕتۍ لایِو، پٔتِم 5 منٹ آسان تھٲومٕتۍ لایِو۔ بند کرو یہ سلسلہ۔ بہت بڑی خیانت ہے۔ یوٚتام نہٕ مولوی اجازت دی لایِو کرنس، توٚتام ٲسۍزیو نہٕ لایِو کران۔ مولوی چھُنہٕ پسندٕے کران میون واز گژھِ لایِو آسُن۔ تُہۍ کیٛازِ چھِو لایِو کران؟ تۄہہِ کُس دیٖن چھُ اجازت دِوان؟ تۄہہِ کۄس امانت دٲری چھِ اجازت؟ مہ کٔرِو لایِو، بند کٔرِو یِم چیٖز۔ یِمو چیٖزو کوٚر یہِ قوم ذلیل تہٕ خوار۔ ییٚتہِ گٔے تمام مسلمان جمٲژ گٔے وٕنکیٚنس پانہٕ ؤنۍ دستہٕ گریبان۔ دۄہس راتس چھِ یتھ پیٖڈِس پٮ۪ٹھ آسان أکِس اکھ سٕنٛز مخالفت۔ پریشان چھُ گژھان انسان۔ اکھ مولوی چھُ بیٚیِس مولویس دستار والان، بیٛاکھ مولوی چھُ بیٚیِس مولویس دستار والان۔ اصلاح بجایہِ چھُ آسان بدخواہی تہٕ اصلاح بجایہِ چھُ آسان بگاڑ تہٕ فساد۔ یہِ کیٛاہ دلیل؟ ییٚمی میڈیاہن تُل یہِ فتنہٕ۔ یِم چھِ 29 سیکنڈ کلپ کڑان۔ بیٛاکھ مولوی چھُ اِمیچور آسان، تٔمِس چھَنہٕ پتہٕے آسان مےٚ کِتھ پٲٹھۍ چھُ یہِ مسلہٕ ڈیٖل کرُن۔ سُہ چھُ راتھ درٛامُت، تٔمِس چھَنہٕ پتہٕے یہِ چھُ امانت۔ سُہ چھُ پتہٕ لیٚکہٕ ژاران کتھٮ۪نس؟ پیٖڈِس پٮ۪ٹھ، بدرتھ ونان پیٖڈِس پٮ۪ٹھ، وہوار کران پیٖڈِس پٮ۪ٹھ۔ بہٕ چھُس وٕچھان مےٚ کۭژاہ وہوار چھِ کرنہٕ یِوان۔ اللہ تعالیٰ چھُ بہتر۔ اگر نہٕ مےٚ تُہُنٛد دُعا آسہِ، بہٕ آسہٕ ہا خبر کر گُزریومُت، یۄس مےٚ وہوار کرنہٕ چھِ یِوان۔ اگر نہٕ مےٚ تُہُنٛد دُعا آسہِ، بہٕ گوٚژھُس تیٚلہِ زِندٕ آسُن۔ رۄب سُنٛد چھُ فضل، وُنہِ چھُس بہٕ زِندٕ۔ نتہٕ چھُ تہِ کرنہٕ یِوان، اللہ تعالیٰ چھُ بہتر۔ اللہ تعالیٰ چھُ بہتر زانان۔ مگر گوٚبرو، عزیزو، شفیقو، شخص ژاو اندر، دوٚپُن، ما شاء اللہ و شئت۔ یہِ رۄب یژھِ، بیٚیہِ یہِ تُہۍ یژھِو۔ یِژٕے ہن ؤنِتھ۔ رسول اللہ صلی اللہ علیہ وسلم بوٗزُس۔ اگر آز وَنہِ اہلِ حدیث کٲنٛسہِ یہِ چھُنہٕ وَنُن صحیح کینٛہہ، تٔمِس کیٛاہ چھِ وَنان؟ ژٕ گوٚکھ کۄٹہٕ، ژٕ گوٚکھ بد اعتقاد۔ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ یہِ بوٗزُس، فقال له النبي صلی اللہ علیہ وسلم، اجعلتني والله عدلا؟ ہتا یہِ ونن والیا، ژےٚ کوٚرتھا سا بہٕ رۄبس برابر؟ ژٕ چھُکھ ونان یہِ رۄب یژھِ، بیٚیہِ یُس یژھِ، محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ کیٛاہ ووٚنُتھ یہِ؟ ژےٚ کوٚرتھا سا بہٕ رۄبس برابر؟ بل ما شاء اللہ وحدہ۔ وَن یہِ کُنُے زوٚن یژھِ پروردگار۔ اگر یہِ ووٚنُتھ یہِ یژھِ رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ چھُے نہٕ عقیٖدٕ درست۔ دپ یہِ کُنُے زوٚن یژھِ کُس؟ بیٚیِس رِوایتس اندر گۄڈٕ وَن، ما شاء اللہ ثم شئت۔ یہِ رب یژھِ، پتہٕ اگر یژھِ رسول صلی اللہ علیہ وسلم دعا کرُن، پتہٕ اگر یژھِ رسول صلی اللہ علیہ وسلم اللہ تعالیٰ سٕنٛدِ دربارٕ زارٕ پار کرُن، سُہ چھُ اجازت۔ مگر اسہِ چھُ صرف زارٕ پار کرُن، یژھن وول چھُ صرف ذاتِ پاکِ حضرت اللہ۔ چھُ اصلاح۔ رمضان آو، مختصر کرو، رمضان آو۔ وۄنۍ ونو أسۍ شیر باغ پٮ۪ٹھ تٔمِس، دپوس، ہے، 1443 ہجری ہُنٛد رمضان چھُ سایہِ فگن سپدن وول۔ سلامتی تھٲینو پروردگار، دِیِن ماہِ رمضانس استقبال کرنُک توفیق۔ پرُس تہِ پوٚر اکوے جمعہ، باقٕے جمعہ پٔرۍ پننٮ۪ن پننٮ۪ن گامن منٛز۔ عرشہِ والہِ جامع مسجد منٛز چھِ واریاہ تہجد گزار آسان، واریاہ باحیا انسان آسان، یِم اوٚش قطرٕ چھِ تراوان تہٕ سانٮ۪ن گۄنہن چھُ مغفرت گژھان۔ یُہُس تھٲیزِ حرمینن تہٕ تمام مساجدن ہٕنٛدۍ دروازٕ یلہٕ۔ آمین۔ رسول صلی اللہ علیہ وسلم فرماوان، سحر ییٚلہِ کھیوٚن لٲگِو، یہِ تہِ لٲگۍزیو بانگہِ پٮ۪ٹھٕے۔ سحر ییٚلہِ بنٛد کٔرِو، یہِ تہِ کٔرۍزیو بانگہِ پٮ۪ٹھٕے۔ اگر کٲشرِس ونو، کٲشُر اوس راتھ تام ڈول وایان، گٔرۍ وایان، اوس نا وایان؟ وۄنۍ چھِ کٲشِرۍ ہیوٚتمُت بیٛاکھ چیٖز، یِم چھِ گنٹہٕ برونٛٹھ اژان مسجدِ منٛز نعت خوٲنی کران۔ گنٹہٕ برونٛٹھ مت کٔرتو یہِ، مت کٔرتو آرامس خلل تراونٕچ کوٗشش، گنٹہٕ برونٛٹھ مت کٔرتو یہِ۔ پتہٕ چھِ تراوان یُتھُے سحری ہُنٛد وقت چھُ واتان، پتہٕ چھِ تراوان بیٚیہِ سُچ یلہٕ تہٕ پتہٕ چھِ دپان، وقتِ سحر، وقتِ سحر۔ یورٕ چھُس ونان اہل حدیث بچہِ، دپان چھُس، اتھ نا دیُت شریعتن اجازت۔ رسول صلی اللہ علیہ وسلم فرماوان، ییٚلہِ بلال پرِ وۄنۍ بانگ، تُہۍ لٲگۍزیو کھیوٚن تہٕ حتیٰ یؤذن، یوٚتام بانگ یی دوٚیِم پرنہٕ، دوٚیِم بانگ پرن وول آسہِ وۄنۍ عبداللہ بن ام مکتوم رضی اللہ تعالیٰ۔ بانگ بوٗزتھٕے لٲگۍزیو کھیوٚن، بانگ بوٗزتھٕے ترٲیزیو سحری کھیٚنۍ۔ اگر یہِ ونہوس یورٕ، یہِ دپان، نہ حظ، تُہۍ چھِو نہ حظ ہُم۔ أسۍ کم چھِ؟ اہن، أسۍ تہِ مسلمانٕے۔ اہن، أسۍ ہے چٲنۍ خٲر خواہ۔ اہن، أسۍ ہے چھِ ہیٚچھناوان سنت رسول صلی اللہ علیہ۔ یی کر تہٕ امے سۭتۍ دی تار، امے سۭتۍ دی کامیٲبی ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ وآخر دعوانا ان الحمد للہ رب العالمین۔